اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ۔ بہٕ چھُس تُہُنٛد وۄستاد محمد اکبر لون، ٹیٖچر UPS ملباغ، زون لنگیٹ۔ ٹاٹھیو بچو، یُس أسۍ سبق پران چھُ، اتھ چھُ ناو ماجہِ ہُنٛد شاپ۔ یہِ چھُ ژوٗرمہِ جمٲژ خٲطرٕ۔ اتھ منٛز چھُ اَسہِ گۄڈٕ پٔرمٕژ۔ آز پکو أسۍ گوٚبرو برونٛٹھ پہمتھ۔ آز وٕچھو أسۍ، نانۍ ٲس یِمن کورٮ۪ن سوال، نانہِ چھُ یِمن سوال ترٛےٚ۔ نانہِ چھُ ووٚنمُت یِمن، تُہۍ ہسا وَنمو بہٕ دٔلیٖل تیٚلہِ، ییٚلہِ ہسا تُہۍ مےٚ سوال پرٛژھِو، رٕتۍ رٕتۍ سوال۔ کوریو چھِ ترٛٮ۪نوَیو سوال پرٛژھمٕتۍ۔ یِمن سوالن دی آز ہیمال دٮ۪د جواب۔ ٹھیٖک چھا؟ ٹھیٖک چھا گوٚبرو؟ وٕچھِو سا، ہیمالہِ دٮ۪دِ گٔے یِتھۍ رٕتۍ سوال بوٗزِتھ سٮ۪ٹھاہ خۄش۔ دوٚپنکھ، شاباش، بوٗزِو سا جواب، بوٗزِو گوٚبرو جواب آز یِمن سوالن ہُنٛد۔ بوز، یہِ کیٛاہ چھِ وَنان وۄنۍ واپس ہیمال دٮ۪د یِمن جواب۔ دَپان، پرٛانہِ زمانہٕ ٲسۍ آفتاب تہٕ واو بٲے بارٕنۍ۔ کُس کُس؟ یہِ چھِ وَنان ہیمال دٮ۪د یِمن، دَپان چھَکھ، پرٛانہِ زمانَس اوس آفتاب تہٕ واو، یِم ہسا ٲسۍ بٲے بارٕنۍ تہٕ زوٗن ٲسٕکھ بیٚنہِ۔ زوٗن کیٛاہ ٲس؟ بیٚنہِ۔ ہُم زٕ کیٛاہ ٲسۍ؟ بٲے بارٕنۍ۔ گوٚو ترٛےٚ بٲے بارٕنۍ ٲسۍ یِم۔ اَکھ ٲس زوٗن، بیٚیہِ اوس واو، بیٚیہِ اوس آفتاب۔ ٹھیٖک چھا؟ کَتھ چھا گوٚبرو تُہۍ بوزان؟ سمجھ چھا یِوان؟ دَپان، پرٛانہِ زمانہٕ ٲسۍ آفتاب تہٕ واو بٲے بارٕنۍ تہٕ زوٗن ٲسٕکھ بیٚنہِ۔ ٹھیٖک چھا گوٚبرو؟ یِم ٲسۍ دوٗر کَتھ تام جایہِ زامٕتۍ۔ تہِ چھَنہٕ پَتہ کینٛہہ یِم کَتہِ ٲسۍ زامٕتۍ۔ موج ٲسٕکھ بٕڈیمٕژ۔ مٲج ٲسٕکھ بٕڈیمٕژ تہٕ مول اوسُکھ روومُت۔ کٕمَن اوس مول بٕڈیومُت؟ مٲج کٕمَن ٲس بٕڈیمٕژ؟ یِمنَے، آفتابَس تہٕ زوٗنہِ تہٕ واوَس۔ مول اوسُکھ روومُت۔ مول اوسُکھ روومُت۔ خبر کَتہِ اوسُکھ ماتامال۔ ماتامال گٔے مام۔ بٕڈِبَب ییٚتہِ آسان چھُ، تُہۍ گژھان چھِو، آز گژھو أسۍ مامہٕ سُنٛد۔ یِتھَے کٔنۍ اوس یِمَن تہِ ماتامال، یِم تہِ گٔے اور ماتامال۔ یہِ چھِ وَنان یِمَن کُس؟ ہیمال۔ یہِ چھِ وَنان یِمَن نانۍ پَنٕنۍ یہِ دٔلیٖلہِ ہُنٛد جواب۔ اَکہِ دۄہ گٔے تِم ماتامال سالَس۔ دَپان، اَکہِ دۄہ ہسا گٔے تِم ماتامال، تِمَن کٔرہَکھ دعوت واوت، تِم ہسا گٔے تور سالَس۔ آفتابَن تہٕ واوَن کھیوٚو یَڈ بٔرِتھ سال۔ یِمو بٲے بارنیو، مۄہنیو چھُ زیادٕ ژھٕنان تھپہٕ۔ یِمو کھیوٚو یَڈ بٔرِتھ سالا والا۔ کٕمو کھیوٚو سال؟ آفتابَن تہٕ واوَن۔ اما پوٚز زوٗنہِ پیٚیہِ موج یاد۔ کورٮ۪ن چھِ موج پٮ۪وان یاد ؤلِتھ یا مول پٮ۪وان یاد ؤلِتھ۔ أمِس پیٚیہِ زوٗنہِ کیٛاہ یاد؟ موج۔ تٔمۍ کھیوٚو، اوٚڑ تھووُن، تٔمۍ کھیوٚو اوٚڑُے۔ کٔمۍ کھیوٚو اوٚڑُے؟ زوٗنہِ کھیوٚو اوٚڑُے۔ تہٕ اوٚڑ تھووُن پھُٹجہِ کِتھ۔ اوٚڑ تھووُن پھُٹجہِ گٔنٛڈِتھ۔ اوٚڑ تھووُن پھُٹجہِ گٔنٛڈِتھ۔ أڑہن تھٲوٕن لِفافَس منٛز بنٛد کٔرِتھ۔ کَس کِژھ تھووُن؟ گٔنٛڈِتھ تھووُن ماجہِ کیُتھ۔ گوٚو ماجہِ کِژھ تھٲوٕن یہِ أڑہن موٗجوٗد۔ أڑہن کھیٚیَن، أڑہن تھٲوٕن ماجہِ کیُتھ۔ واپس یِوان پیٚیہِ آفتابس تہٕ واوس اتھ پھُٹجہِ پٮ۪ٹھ نظر۔ پکان پکان ہسا پیٚیہِ کس نظر؟ آفتابس تہٕ بیٚیہِ واوس اتھ پھُٹجہِ کُن۔ زوٗنہِ دوٚپُکھ، پھُٹٕج دِسہٕ۔ کس ووٚنُکھ؟ زوٗنہِ دوٚپُکھ، پھُٹٕج دِسہٕ۔ یُس یِمن یہِ بیٚنہِ ٲس زوٗن، أمِس دوٚپُکھ، دِسہٕ پھُٹٕج۔ زوٗنہِ موننکھ نہٕ کینٛہہ۔ یہِ ما مانٮ۪کھ؟ دوٚپنکھ، نہ سا نہ، نہ، بہٕ دِمو نہٕ کینٛہہ۔ مےٚ چھُ یہِ ماجہِ خٲطرٕ، بہٕ دِمو نہٕ کینٛہہ، اگر تُہۍ خبر کیٛاہ تہِ کٔرِو۔ ٲخٕر نیٖہَس تِمو پھُٹٕج اَتھٕ موٗرِتھ۔ مگر ہُم چھِ وُلٹہٕ، یِمو مون نہٕ کینٛہہ، یِمو نیٖہَس یہِ پھُٹٕج اَتھٕ موٗرِتھ۔ گۄڈٕ کریوکھ تٔمۍ زارٕ پار۔ کٔمۍ کریٚنکھ زارٕ پار؟ زوٗنہِ کریٚنکھ زارٕ پار۔ یہِ پھُٹٕج چھم ماجہِ کِژھ۔ دوٚپنکھ، متہٕ نیٖتو مےٚ یہِ پھُٹٕج، یہِ چھم ماجہِ کِژھ۔ تِمو دوٚپہَس، مٲج چھِ بُڈٕ۔ اے، مٲج ہا چھِ بُڈٕ، ژٕ کیٛاہ کھیٚیہِ؟ مٲج چھِ بُڈٕ، سُہ چھَنہٕ سال کھٮ۪وان۔ سُہ کھیٚیہِ نہٕ سال وال کینٛہہ۔ أسی کھٮ۪مو ماجہِ ہٕنٛز ہن تہِ پانسَے۔ أسی کھٮ۪مو ماجہِ ہٕنٛز ہن تہِ پانسَے۔ زوٗنہِ ہیوٚت وَدُن، بُتھِ بُتھِ دِتِن، مگر کرِہے کیٛاہ؟ ہُمو بٔے بارنیو مۄکلوو ماجہِ ہٕنٛز ہن تہِ کھٮ۪تھ۔ دَپان، ییٖتِس کالَس مۄکلوو یِمو کھٮ۪تھ، ییٖتِس کالَس ہُہ کرٛٮ۪کہٕ ناد لٔج کرنہِ، تیٖتِس کالَس مۄکلوو یِمو بٲے بارنیو یہِ ہن تہِ، ماجہِ ہٕنٛز ہن تہِ کھٮ۪تھ۔ اَتَتھ تانٮ۪تھ پوٚر اَسہِ آزٕ یہِ سبق۔ یہِ کٔرِو تُہۍ یاد، اِنشاء اللہ۔ وۄنۍ روٗد اَسہِ أڑ سبقہٕ اَتھ، سُہ پَرو أسۍ صُبحَس۔ پَتہٕ کیٛاہ چھِ، ییٚلہِ ماجہِ نِش واتان چھِ، مٲج کیٛاہ چھِ پَتہٕ یِمَن کران، سُہ پَرو أسۍ برٛونٛہہ کُن۔ فی الحال نی یِمو أمِس یہِ پھُٹٕج، یُس یِمو یہِ سیُن ویُن اوس تُلمُت، یہِ نیوٗہَس یِمو اَتھٕ مٲرِتھ، یہِ سال نیوٗہَس اَتھٕ مٲرِتھ، تہٕ لہذا سُہ کھیوٚو یِمو تہٕ سُہ مۄکلوو یِمو کھٮ۪تھ۔ اَمہِ پَتہٕ ییٚلہِ یِم گَرٕ واتَن ماجہِ نِش، پَتہٕ وٕچھو مٲج کیٛاہ وَنہِ یِمَن۔ بِہِو خۄدایَس حوالہٕ، دِیِو اِجازت۔ السلام علیکم۔